أژِو توٚتام، یوٚتام نہٕ سُہ اجازت دِیو۔ تِکیازِ یہِ چھُ نبی سُنٛد گرٕ۔ رسول خدا صلی اللہ علیہ وآلہ وسلم ییٚلہِ تہِ درِ زہراہس پٮ۪ٹھ گژھِ ہے، کیٛاہ اوس دپان؟ ؤنِو، السلام علیکم یا اہل بیت النبوہ۔ لہذا ییٚمِس امامس نِش چھُو تۄہہِ اَژُن، یہِ چھُ نبوتُک گرٕ۔ وۄنۍ کِتھ کٔنۍ اَژو؟ قرآن چھُ وَنان، تیٚلہِ أژِو، ییٚلہِ یِہُنٛد اجازت آسہِ۔ ییٚمۍ آدم چھُ دعوت دیُتمُت گۄناہ گارن تہِ، یِمن نہٕ کانٛہہ عملہ تِمن تہِ، یہِ چھُ پرٛٮ۪تھ أکِس پناہ دِوان۔ وۄنۍ چھُ انسانس یورٕ کیُتھ نیرِ۔ علماء چھِ ونان، ییٚمہِ ساتن تُہۍ ارادٕ کٔرِو حرمس منٛز گژھنُک، یکدم مہٕ أژِو، غسل کٔرِو، وضو کٔرِو، امہِ پتہٕ حرمہٕ کِس دروازس پٮ۪ٹھ پٔرِو اذنِ دخول، یعنی اجازت منٛگِو، أسۍ اژوا ہور۔ وۄنۍ کِتھ کٔنۍ گژھِ یقیٖن کہِ اَسہِ میوٗل اجازت؟ کینٛہہ چھِ آسان مقام وٲلۍ، تِمن چھُ یِوان امام اورے، ؤلِو سا۔ نہ تیُتھ چھُکھ مقام آسان، تِمن چھِنہٕ یِم درو دیوار یِوان اَتھِ کینٛہہ، تِمن چھِ امام سٕنٛز کۄچھ یِوان اَتھِ، تِمن چھُ امام سُنٛد آغوش یِوان اَتھِ۔ بلکہِ کینٛہہ چھِ تِتھۍ تہِ، تِمن دوٚپُن، کھۄر کٔرِو مےٚ کُن، تۄہہِ چھُو کٔنٛڈۍ ژامٕتۍ۔ اللہ اکبر، یِم گٔے زوار۔ اَسہِ چھِ پردٕ، اَسہِ چھُنہٕ یِوان کِہیٖنۍ اَتھِ۔ مومنیٖن، وۄنۍ کِتھ کٔنۍ گژھِ اَسہِ مطمئن دل، اَسہِ میوٗل اجازت؟ فرماوان، اگر چشمہٕ تر گژھن، یعنی اوٚش نیرِ چشمو منٛزٕ، یِہوٚے ہسا چھی ژےٚ اجازت۔ لہذا تۄہہِ چھُو ییٚمِس غریٖبس نِش گژھُن، کیٛاہ ہٮ۪تھ گٔژھِو؟ اہن حظ، کیٛاہ ہٮ۪تھ؟ ڈٲلۍ گژھِ ہا کینٛہہ آسٕنۍ؟ یقیٖناً تُہۍ چھِو ڈٲلۍ ہٮ۪تھ آمٕتۍ۔ سۄ ڈٲلۍ، یۄس ڈٲلۍ فاطمہ زہرا محشر کِس میدانس منٛز پگاہ پیش کرِ۔ سۄ ڈٲلۍ کیٛاہ آسہِ؟ سُہ اوٚش یُس مظلوم کربلا سید الشہداء سٕنٛدِ ناوٕ ہارنہٕ یی۔ یہِ چھُ سۄ ڈٲلۍ۔ پروردگار کرِ اتھ ڈالہِ قبوٗل۔ دپٮ۪س، یا زہرا، وۄنۍ قۭمت کیٛاہ چھکھ منٛگان؟ جناب زہرا ونٮ۪س، قۭمت چھُ یی، یتتھ جنتس منٛز بہٕ روزٕ، تتتھ گژھن یِم ودن وٲلۍ تہِ آسٕنۍ۔ کِژھ ڈٲلۍ چھِ اَسہِ نِش، خدایا، شفیع چے حضرت زہرا۔ اَسہِ سارنٕے کر اَمہِ کُے توفیق عطا۔ صرف زٕ جملہٕ کہِ تۄہہِ گژھِ احساس أسۍ کتہِ چھِ۔ یہِ چھُ ٲٹھِم امام، تۄہہِ چھُ پتہ امام علی رضا علیہ السلام۔ یِم چھِ زامٕتۍ مدیٖنس منٛز۔ تُہۍ دٔپِو کُجا مدیٖنہٕ تہٕ کُجا یہِ خراسان؟ یتھ صوبس چھِ ییٚتہِ ونان خراسان۔ یتھ جایہِ چھُ ٲٹھمِس امام سٕنٛدِ شہادت پتہٕ ناو پیومُت مشہد۔ نتہٕ چھُ یتھ ناو اوسمُت طوس یا ثنا آباد یا بیاکھ ناو مرو۔ ییٚمہِ ساتن ماموٗن رشیٖد خلیفہٕ چھُ بنان، سُے چھُ انان ٲٹھمِس امامس مدیٖنہٕ پٮ۪ٹھ یور۔ وجہ، ییٚتہِ ٲسۍ لُکھ علوی، یعنی یِم زن خاندانہِ اہل بیتس مانن وٲلۍ ٲسۍ۔ أمۍ دوٚپ، یِم لُکھ پھِرکھ بہٕ پانس کُن۔ کمہِ سۭتۍ؟ امام اوٚنُن یور، یہِ بنووُن پنُن ولی عہد۔ مگر امام اوس سٮ۪ٹھاہ زیر آمُت۔ کوتاہ زیر؟ یِتھ کٔنۍ مولا امیر المومنین اوس دعا منٛگان، وۄنۍ چھُم نہٕ موتٕے یِوان۔ رایا۔ یِتھے کٔنۍ اوس یہِ امام تہِ منٛگان دعا، خدایہِ، موت کیٛازِ چھُنہٕ مےٚ یِوان؟ اگر ییٚمہِ کامہِ نِش، کیٛازِ حکوٗمت کہِ مفاد باپتھ اوس ماموٗن کران استعمال کس؟ امام علی رضا علیہ السلامس، یُس زن عصمتس خلاف چھُ۔ توے اوس پتہٕ تمنا کران موتُک۔ یوٚتانۍ امی ماموٗن رشیٖدن زہرِ دغا دیُتُن أمِس غریٖبس۔ ییٚمہِ ساتن زہر آس دِنہٕ، راتھ تہِ کوٚرُم اکھ جملہٕ عرض۔ أمۍ ووٚن غلامس، مےٚ ترٛاو ژٕ تاپہٕ تَتہِ یَتھ سیٚکہِ پٮ۪ٹھ۔ دوٚپمَس، یا امام، کیٛازِ؟ دوٚپمَس، بہٕ چھُس یژھان تِتھَے کٔنۍ شہادتُک جام چیوٚن، یِتھ کٔنۍ امام حسینُن جام چیوٚن۔ وۄنۍ کینٛہہ چھِ دَپان، دوٚپمَس، مےٚ کَر بُتھ کربلا کُن۔ کینٛہہ چھُنہٕ انداز تۄہہِ گژھان۔ ییٚمِس غریٖب بنان چھُ، سُہ دَپان، مےٚ کٔر بُتھ کربلا کُن۔ ییٚلہِ بُتھ کوٚر حظ کربلا کُن، سلام کٔرِن، السلام علیک یا ابا۔ بس، وۄنۍ ہیٚکِو تُہۍ کتھ کٔرِتھ۔ کتھ کیٛاہ کٔرِو؟ اکھ، مرنہٕ وِزِ یسُنٛد ناو ژےٚ زیٚوِ پٮ۪ٹھ اوسُے، اسہِ تہِ چھُے سُے ناو۔ کُنہِ طریٖقس منٛز چھِنہٕ أسۍ اتھ لایق، ژٕ کرکھ سانہِ سلامہِ جواب۔ اما ژےٚ چھی قسم أمۍ سٕے جدس حسین سُنٛد، یہِ نہٕ سٲنۍ سلام رد کرکھ۔ ژےٚ چھی قسم پننِس ہمشیرہ سُنٛد، حضرت معصومہ سُنٛد، یۄس قُمس منٛز چھِ، یہِ نہٕ سٲنۍ سلام رد کرکھ۔ یِم الفاظ دۄہرٲیِو پانس سۭتۍ، خاموش چھُنہٕ روزُن، نہ۔ تۄہہِ چھُ بوزُن، جواب چھُ بوزُن۔ وُنہِ تہِ اگر باسہِ، وُنہِ دِتُن نہٕ جواب، ؤنِوس، ژےٚ چھی واسطہٕ بٔچ دٮ۪دِ فاطمہ زہرا۔ رژھِ نا، رژھِ نا احساس۔ احساس، احساس۔ مےٚ باسان وُنہِ تہِ میوٗل نہٕ جواب۔ وَلہٕ بیٛاکھ سخت جملہٕ چھُ۔ اکھ واسطہٕ چھی بٔچ دٮ۪دِ حضرت زہرا سٕنٛدِ پہلویہِ نازنیٖن۔ بڑِ بڑِ صدا، بڑِ بڑِ۔ یقیناً وۄنۍ کرِ سلام انشاءاللہ قبول۔ وۄنۍ کرِ سلام قبول انشاءاللہ، وۄنۍ کرِ سلام۔ حسین۔ وۄنۍ پرو أسۍ اذنِ دخول۔ یا حسین! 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 یِمو نہٕ پوٚرمُت چھُ، أسۍ پرو رسہٕ رسہٕ، تِم دۄہراوَن الفاظ، یا اگر نہٕ ہٮ۪کن دۄہرٲوِتھ، دِل تھاوَن برابر یی تٔتھۍ سۭتۍ۔ نزدُک صٲب پرِ، تُہۍ تھٲیِو اوکُن دھیان، تُہۍ کٔرِو نیت کہِ أسۍ چھِ اجازت منٛگان امام رضا علیہ الصلوۃ والسلامس۔ نزدُک صٲب پرِ، دۄہراونٕچ چھنہٕ ضروٗرت، یہِ پرِ، تُہۍ کٔرِو نیت۔ باقٕے یِم یتھ منٛز ماجہِ بیٚنہِ چھِ، بُزرگ چھِ، یِمن نہٕ عربی زانان چھِ، اگر تِم کٲشِر پٲٹھۍ تہِ ونن، اجازت ہٮ۪ن پننِس امامس، امام تھایہِ یِمن قبوٗل۔ دھیان تھٲیِو، ذاکر صٲب پرِ، دھیان تھٲیِو اوکُنُے۔ مولا امام حسین کرِ تۄہہِ سارنٕے قبوٗل۔ پٔرِو بڑِ پٲٹھۍ صلوات۔ بسم الله الرحمن الرحيم. اللهم إني وقفت على باب من أبواب بيوت نبيك صلواتك عليه وآله. وقد، صبر کٔرِو، صبر کٔرِو، تُہۍ مہٕ دۄہرٲیِو، صبر کٔرِو تُہۍ۔ اے پروردگار، بہٕ چھُس تتھ دروازس پٮ۪ٹھ، یُس دروازٕ نبی سٕنٛدیو گرو منٛز اکھ گرٕ چھُ۔ گوٚوا انداز تُہۍ کتتھ چھِو؟ وقد منعت الناس ان يدخلوا الا باذنه۔ ژےٚ چھُتھ منع کوٚرمُت اتھ گرس منٛز اژنُک توٚتام، یوٚتام نہٕ اجازت میلہِ۔ فقلت يا أيها الذين آمنوا لا تدخلوا بيوت النبي إلا أن يؤذن لكم۔ ژےٚ چھُتھ فرمومُت قرآنس منٛز، اے ایمان انن والیو، توٚتام مہ أژِو نبی سُنٛد گرٕ، یوٚتام نہٕ تۄہہِ اتہِ اجازت حٲصِل گژھِ۔ امے اجازت باپتھ چھِ أسۍ دروازس پٮ۪ٹھ کھڑا۔ دپان چھِس، آگہٕ اژوٕ کِنہٕ دروازٕ پٮ۪ٹھے کڑکھ واپس؟ صبر، صبر۔ آگہٕ۔ دۄہرٲیزیو الفاظ پانس سۭتۍ۔ آگہٕ، ژےٚ چھی قسم حسین سُنٛد۔ تیٚلے دیٖزِ اجازت، ییٚلہِ اتہِ أسۍ مغفرت کرو۔ اگر خٲلی چھِ کڑٕنۍ، تیٚلہِ تھاو اَسہِ ییٚتنٕے۔ ژےٚ چھی قسم حسین سُنٛد۔ تیٚلے دیٖزِ اَسہِ اجازت۔ سانٮ۪ن دادٮ۪ن کر دوا، اَسہِ کر مغفرت۔ سانہِ سوالہِ دِ جواب۔ اللهم إني أعتقد حرمة صاحب هذا المشهد الشريف في غيبته كما أعتقدها في حضرته، وأعلم أن رسولك وخلفاءك عليهم السلام أحياء عندك يرزقون۔ امے اعتقاد چھُس بہٕ یتھ گرس منٛز اژان۔ مےٚ چھُ بالکل اعتقاد، تُہُنٛد گرٕ رسالتُک گرٕ، تُہُنٛد گرٕ امامتُک گرٕ۔ تُہۍ چھِو پٔزۍ پٲٹھۍ خلیفہٕ از جانبِ خدا۔ اتھ گژھِ اعتقاد آسُن، سٲرٕے سلام نہٕ اعتقاد۔ اور اعتقادٕچ صحیح صورت چھِ یی، امام سٕنٛدِس حُکمس پٮ۪ٹھ چھِ عمل کرٕنۍ۔ وۄنۍ اگر از تام کٲنٛسہِ چھنہٕ کٔرمٕژ، از دپہِ آگس، ژٕ دپکھ کُس کرو فٲصلہٕ، نہ سا ژےٚ بوزی نہٕ آگہٕ۔ کیٛاہ پتہ، کیٛاہ پتہ یُس دعویٰ کرِ تٔمِس بوزِ نہٕ، اور یُس خاموش آسہِ تٔمِسٕے آسہِ بوزان۔ دِلن ہُنٛد واقف چھُ خدا۔ لہذا گۄڈٕ چھُ تۄہہِ دِلہٕ سۭتۍ آگس سۭتۍ کتھ کرٕنۍ۔ آگہٕ، اسہِ ترٛاو نظر، اسہِ ترٛاو نظر انشاءاللہ۔ اسہِ چھُ یہِ یقیٖن، کیٛاہ تُہۍ چھِو زِندٕ پروردگارس نِش، تِتھے کٔنۍ یِتھ کٔنۍ شہیٖد آسان چھِ، یِتھ کٔنۍ تِمن رِزق چھُ میلان، بلکہِ زِندے یوت نہٕ کینٛہہ۔ يرون مقامي۔ علی، ژٕ چھُکھ اَتہِ پٮ۪ٹھ مےٚ وٕچھان۔ یسمعون کلامی، سون کلام تہِ چھُکھ بوزان۔ سہل چھُنہٕ، ٲٹھِم امام چھُ بوزان۔ ویردون سلامی، یُس تہِ سلام کری، تس چھُکھ جواب۔ ہتا ووٚنمو حض زُو، یہِ چھُ سُہ گرٕ، اگر یِمن دُشمن تہِ اوس سلام کران، تس تہِ ٲسۍ جواب دِوان۔ اے، سے امام حسینٕنۍ ودوٕنۍ چھِ، اسہِ دی نا جواب امام رضا؟ وَأَسْتَأْذِنُ رَسُولَكَ صلی اللہ علیہ وآلہ ثانیا۔ پتہٕ رخصت رسول خدایس، یا رسول اللہ، اسہِ چھا اجازت یتھ گرس منٛز اژنس؟ کیازِ یہِ چھُ سُہ گرٕ، اتہِ ٲسۍ معصوم تہِ منگان اجازت، یا رسول اللہ، أسۍ اژو اتھ کساہس تل۔ اے ووٚنمو حض زُو، سانہِ باپتھ چھُ یِہوٚے دربار کسا۔ یہِ چھُ رحمتٕچ کسا، یہِ چھِ مغفرتٕچ کسا۔ ؤلِو أژِو اَتھ تل، مٔنٛگِوس اجازت۔ وَأَسْتَأْذِنُ خَلِيفَتَكَ الْإِمَامَ الْمَفْرُوضَ عَلَيَّ طَاعَتُهُ۔ بیٚیہِ أمِس امامس، ییٚمۍ سٕنٛز اطاعت فرض تھٲو پروردگارن۔ کُس امام؟ ؤنِو، علی ابن موسیٰ الرضا علیہ السلام والملائکۃ الموکلین بہذہ البقعۃ المبارکۃ ثالثا۔ بیٚیہِ تِم ملائک یِم خدایَن ییٚتہِ خدمتس چھِ تھٲومٕتۍ، نہ فقط امام سٕنٛدِ باپتھ، یاد تھٲیزیو، امام سٕنٛدٮ۪ن زوارن ہٕنٛدِ باپتھ۔ تۄہہِ چھُو گرِ پٮ۪ٹھے ملائک، مگر ییٚتہِ چھُو خاص ملائک یتھ روزس منٛز۔ یقیناً تِمن تہِ چھُ اجازت منٛگُن، یا اللہ۔ ؤنِوس، أَدْخُلُ یا رسول اللہ۔ أسۍ اژوٕ یا رسول اللہ۔ أَدْخُلُ یا حجۃ اللہ، أَدْخُلُ یا ملائکۃ اللہ المقربین المقیمین فی ھذا المشهد، فأذن لی یا مولاي فی دخول أفضل ما أذنت لأحد من أولیائک۔ فإن لم أكن أهلا لذلك فأنت أهل لذلك۔ ہدے محمد آل محمد صلوات۔ أنٛدرٕ کُن۔